تہِ چھِنہٕ أسۍ ہٮ۪کان کٔڑِتھ پننِس یِتھِس محبوب پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ أسۍ چھِنہٕ ہٮ۪کان درود پٔرِتھ پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ 15 منٹ تہٕ اوٚڑ گٲنٛٹہٕ چھِنہٕ أسۍ ہٮ۪کان دۄہس منٛز کٔڑِتھ۔ کاربارس منٛز وٕچھِو تُہۍ، دُنہِکہِ جاہ و حشمتس منٛز، دُنہِچہِ تگدَن منٛز، سعی تہٕ کوٗششہِ منٛز وٕچھِو تُہۍ، کوتاہ پان چھِ أسۍ کران صرف، موبایلس پٮ۪ٹھ کوتاہ چھِ أسۍ ٹایم گُزاران۔ مگر نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ چھِنہٕ أسۍ ہٮ۪کان 10 تہٕ 15، 50 درود تہِ پٔرِتھ صُبحن شامن۔ 100، 200، 300 چھِنہٕ کتھٕے۔ گوٚو، اَسہِ توٚر فِکرِ کہِ کۭژاہ شفقت، کۭژاہ زیادٕ فِکر، کۭژاہ زیادٕ خیال چھُ اوسمُت سون ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ گوٚژھ نہ وۄنۍ کینٛہہ یورٕ بدلہٕ تھوڑا دِنۍ، أسۍ گٔژھۍ نہ وۄنۍ درود تہِ پرٕنۍ۔ أسۍ چھِنہٕ پرنٕے، اکثرن ہٕنٛز کتھ چھُس بہٕ ونان۔ کینٛہہ چھِ پران، اللہ تعالیٰ ہن چھُ کینٛژن دیُتمُت آسان توفیق۔ تِم چھِنہٕ دپان، نہ، دُنیاہس منٛزٕے نیرم، کاربار منٛزٕے سورُے، مُلازمتٕے منٛز نیرم سورُے، ہاے ڈینسٹی تہٕ باغاتن تہٕ زمیٖندٲری منٛزٕے نیرم سورُے، دُکاندٲری منٛزٕے نیرم سورُے۔ نہ، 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 رۄب سٕنٛدۍ بندٕ چھِ، تِمن چھُ پتہ اَسہِ کیٛاہ چھُ کرُن۔ تِم چھِ نبی رحمت صلی اللہ علیہ وسلمس ٹایم دِوان، تِم چھِ پران درود۔ مگر مُسلمانو، اکثر چھِ أسۍ غٲفِل۔ گوٚو، گۄڈٕنیُک چیٖز آو یی سمجھ کہِ کۭژاہ فِکر چھِ ٲسمٕژ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس سٲنۍ، کوتاہ غم چھُ اوسمُت نبی رحمت صلی اللہ علیہ وسلمس سون، کہِ یِم گٔژھۍ بچِنۍ تمام از نارِ جہنم۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز آو اَسہِ سمجھ مُسلمانو، کہِ اگر مُسلمانس عظمت چھَنہ ضروٗرت، کامیٲبی تہٕ کامرٲنی چھَنہ ضروٗرت، أمِس چھِ ضروٗری قۄربٲنی دِنۍ۔ قۄربٲنی بغٲر چھُنہٕ دیٖنُک تصور نہ ہرگز نہٕ۔ ییٚلے نبی رحمت صلی اللہ علیہ وسلم سختی آیہِ، مُشکلات آیہِ، ییٚلہِ یہِ دُعا کوٚرُکھ قۄربان، یہِ تھوٚوُکھ پوٗشِتھ، یہِ تھوٚوُکھ ذخیٖرٕ، تیٚلے بنٲے رۄبِ کائناتن سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آو نہ یی سمجھ؟ گوٚو، ییٚلہِ مُسلمانس تہِ چھِ کامیٲبی ضروٗرت، عروج تہٕ تھزر تہٕ بجر ضروٗرت، تیٚلہِ چھِ مُسلمانس تہِ ضروٗری کیٛاہ دِنۍ؟ قۄربٲنی۔ کمِچ قۄربٲنی؟ زُوٕچ قۄربٲنی تہِ، مالٕچ قۄربٲنی تہِ، صلٲحیتٕچ قۄربٲنی تہِ، وقتٕچ قۄربٲنی تہِ، خدمتٕچ قۄربٲنی تہِ، پونٛسٕچ قۄربٲنی تہِ، مال و دولتٕچ قۄربٲنی تہِ۔ یۄس ییٚمِس استطاعت آسہِ، تٔمِس چھِ تَمہِ چیٖزٕچ قۄربٲنی لٲزِم دِنۍ دُنیاہَس اندر، اگر یژھان چھُ مُسلمان بہٕ گوٚژھُس کامیاب گژھُن۔ بیمار دلس سوز شفا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ امداد کرُم پننہِ خزانہٕ، مے غنی چھُکھ۔ رۄبا امداد کرُم پننہِ خزانہٕ، مے غنی چھُکھ۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ یُتھ لبہٕ نیم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ یُتھ لبہٕ نیم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ تیُتھ گاش گاش أچھن کر مےٚ عطا میانہِ خۄدایا۔ تیُتھ گاش أچھن کر مےٚ عطا میانہِ خۄدایا۔ رُسوا مہ کرُن از مےٚ رچھُن لاج لُکن منٛز۔ رُسوا مہ کرُن از مےٚ رچھُن لاج لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خۄدایا۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خۄدایا۔ کس دِمہٕ بہٕ ژےٚ رُس وَن تہٕ صدا میانہِ خۄدایا۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کیُتھ۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کیُتھ۔ از معاف کرُن جُرم و خطا میانہِ خۄدایا۔ از معاف کرُن جُرم و خطا میانہِ خۄدایا۔ کس دِمہٕ بہٕ ژےٚ رُس وَن تہٕ صدا میانہِ خۄدایا۔ بیمار دِلس سوز شفا میانہِ خۄدایا۔ از بوز دعا سوز شفا سانہِ خۄدایا۔ آمین یا رب العالمین۔ تمام قسمٕکۍ تعریف، حمد و ثنا، شکر، از ازل تہٕ از ابد، خالق کائنات، مالک ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، معبود برحق، ذات ذوالجلال حضرت اللہ جل و علا ہس حق تہٕ سزاوار۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، امام کائنات، سرور عالم، معلم کائنات، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت، سلامتی تہٕ مغفرت ٲسِن تِہنٛدٮ۪ن تمام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ کانٛہہ ژیر لاگنہٕ ورٲے ونو أسۍ انشاء اللہ الرحمن زِ از کرو أسۍ خصوٗصی طور کتھ لب کُشٲیی قرآن حکیٖمس پٮ۪ٹھ۔ مسلمانو، اللہ رب العزت چھُ قرآن حکیٖمس اندر فرماوان، "وذکر فإن الذکریٰ تنفع المؤمنین"، کہِ بیٚیہِ ٲسۍزیو تُہۍ نصیحت کران، یاد دہانی کران، اور نصیحت کرٕنۍ چھِ ایمان والٮ۪ن فٲیدٕ واتناوان۔ نصیحت سۭتۍ چھُ ایماندارن فٲیدٕ واتان۔ گوٚو، اگرچہِ تۄہہِ بوٗزمُت تہِ آسہِ، لیکن تُہۍ بوٗزِو انشاء اللہ الرحمن غور و فکرٕ سان۔ اللہ رب العزت کرِ اَسہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ مسلمانو، یِتھ پٲٹھۍ أسۍ تمام مسلمان زانان چھِ کہِ اللہ رب العزت سٕنٛز ذاتِ مقدس چھِ، سۄ ذاتِ مقدس، سۄ ذاتِ وحدت، یۄس زن لازوال چھِ۔ تِتھے پٲٹھۍ چھِ أسۍ سٲری یہِ عقیٖدٕ تھاوان زِ اللہ رب العزت سٕنٛدۍ تمام صفات تہِ چھِ تِتھے پٲٹھۍ مقدس تہٕ لازوال، یِتھ پٲٹھۍ زن اللہ رب العزت سٕنٛز ذاتِ مقدس چھِ مقدس تہٕ لازوال۔ مسلمانو، أسۍ ونو نہٕ یِتھ پٲٹھۍ کینٛہہ کہِ ہے، ماہِ رمضانس چھُ وزن عظمت تہٕ توے چھِ قرآن حکیٖمس تہِ وزن تہٕ عظمت۔ نہ، بلکہِ أسۍ ونو قرآن حکیٖمسٕے چھِ عظمت اور امی سۭتۍ چھِ ماہِ رمضانس تہِ عظمت بخشمٕژ رۄبِ کائناتن۔ أسۍ چھِ عموٗمی طور کُنہِ ساتہٕ لیکھان رمضان اور قرآن، ٹھیٖک چھُ، لیکن زیادٕ صحیح چھُنہٕ یہِ کینٛہہ، تِکیازِ رمضان سۭتۍ میلے نہٕ عظمت قرآن حکیٖمس کینٛہہ، بلکہِ قرآن حکیٖم سۭتی میلے عظمت ماہِ رمضانس۔ گوٚو، یہِ چھُ لۄکُٹ مسلہٕ، لیکن ییٚلہِ أسۍ لیکھو یہِ مضموٗن، أسۍ گٔژھۍ قرآن حکیٖمٕے ترتیٖبس اندر تہِ مقدم تھاوُن۔ أسۍ گٔژھۍ لیکھٕنۍ قرآن اور رمضان۔ لۄکُٹ مسلہٕ چھُ یہِ، لیکن یہِ چھُ أکِس مُسلمان سٕنٛدِ عقیٖدٕچ عکٲسی کران کہِ أمِس کُس اعتقاد چھُ قرآن حکیٖمس متعلق۔ گوٚو مسلمانو، اگر أسۍ گۄڈٕ پٮ۪ٹھے یہِ سٹارٹ کرو، ییٚمۍ فرشتن کلام اللہ اوٚن، سُہ بنوو رۄبِ کائناتن تمام فرشتن ہُنٛد سردار، یعنی جبریل امین علیہ الصلوۃ والسلام۔ مسلمانو، یس صاحبس پٮ۪ٹھ قرآن حکیم نٲزِل آو کرنہٕ، تِم صاحب بنٲے رۄبِ کائناتن تمام کائناتٕکۍ سردار۔ تِم بنٲے رۄبِ کائناتن تمام انبیاہن ہٕنٛدۍ سردار، سید الاولین والآخرین، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یتھ رٮ۪تس اندر قرآن حکیم رۄبن نٲزِل کوٚر، سُہ بنوو رۄبِ کائناتن تمام رٮ۪تن ہُنٛد سردار۔ أسۍ ونو شہر رمضان الذی انزل فیہ القرآن۔ مسلمانو، یتھ رٲژ اندر رۄبن کلام حکیم نٲزِل کوٚر، سۄ راتھ بنٲو رۄبِ کائناتن تمام رٲژن ہٕنٛز سردار۔ چاہے انسان ونہِ انا انزلناہ فی لیلۃ القدر، یا چاہے انسان ونہِ انا انزلناہ فی لیلۃ مبارکہ، کتھ چھِ اکٲے۔ گوٚو مسلمانو، اللہ تعالیٰ ہن یمن شہرن کُن قرآن حکیم نٲزِل کوٚر، مکۃ المکرمہ تہٕ مدینۃ النبی صلی اللہ علیہ وسلم، یِم دۄنوَے شہر بنٲے رۄبِ کائناتن تمام کائنات کٮ۪ن شہرن ہٕنٛدۍ سردار۔ مسلمانو، یتھ امتس کُن کلام اللہ رۄبن نٲزِل کوٚر، سۄ امت بنٲو رۄبِ کائناتن تمام امتن ہٕنٛز سردار۔ گوٚو، اگر بہٕ تۄہہِ سوال کرٕ، اگر بہٕ تۄہہِ پرٛژھٕ کہِ وۄنۍ کیٛاہ توٚر تۄہہِ فکرِ، اَسہِ کیٛاہ توٚر فکرِ؟ گوٚو، تُہۍ دِیِو اصل پٲٹھۍ جواب کہِ اَسہِ توٚر یی فکرِ کہِ یُس تہِ چیٖز کلام اللہس سۭتۍ جُڑان چھُ، تتھ چھِ عظمت بخشان رۄبِ کائنات، تتھ چھِ کامیٲبی کران عطا رۄبِ کائنات۔ گوٚو مسلمانو، تیٚلہِ کوتاہ چھُ ضروٗری تُہنٛدِ تہٕ میانہِ خٲطرٕ کہِ أسۍ تہِ جوڑو اصل پٲٹھۍ پنُن پان کلامِ حکیمس سۭتۍ۔ أسۍ کرو پنُن رشتہٕ، پنُن تعلق مضبوٗط تہٕ استوار کلام اللہس سۭتۍ۔ تِکیازِ مسلمانو، أسۍ سٲری چھِ یژھان کہِ أسۍ گٔژھۍ گژھٕنۍ دُنیاہَس اندر تہِ کامیاب، أسۍ گٔژھۍ قبرِ اندر تہِ گژھٕنۍ ہمکنار، اور اَسہِ گژھِ رۄبِ کائنات ٲخرتس اندر تہِ کرُن سُرخ رویی عطا۔ رۄبِ کائنات کٔرِن اَسہِ کامیاب دُنیاہَس اندر تہِ، قبرِ اندر تہِ تہٕ ٲخرتس اندر تہِ۔ گوٚو مُسلمانو، تیٚلہِ کیٛاہ چھُ شرط؟ تیٚلہِ کیٛاہ لٲزِم کٲم چھِ؟ تیٚلہِ چھُ اَسہِ پنُن پان جوڑُن کلامِ حکیٖمس سۭتۍ۔ مُسلمانو، اَسہِ چھُ فِکرِ تران کہِ یُس تہِ چیٖز اللہ رب العزت سٕنٛدِ تَتھ عظیٖم کلامس سۭتۍ جُڑان چھُ، تَتھ چھُ رۄبِ کائنات سٮ۪ٹھاہ زیادٕ عروج بخشان، ترقی بخشان، عظمت بخشان، کامیٲبی سۭتۍ کران ہمکنار۔ أسۍ کرو ترٛٮ۪ن چیٖزن پٮ۪ٹھ انشاء اللہ الرحمن کلام، کتھ۔ دُنیا تھوڑا، قبر تھوڑا تہٕ ٲخرت انشاء اللہ الرحمن تھوڑا۔ مُسلمانو، مشہوٗر آیتِ بینات چھِ، تۄہہِ آسہِ بوٗزمٕژ بار بار۔ اللہ تعالیٰ چھُ فرمان، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" رۄب فرماوان کہِ تُہۍ گٔژھِو جمع، یکجا، اور اللہ رب العزت سٕنٛزِ رزِ کٔرِو یکجا کٔرِتھ تھپھ، یکجا سٔمِو، رۄبِ کائنات سٕنٛزِ رزِ کٔرِو تھپھ، اور پانہٕ ؤنۍ مہٕ کٔرِو تفرقہ بٲزی، پانہٕ ؤنۍ مہٕ گٔژھِو الگ الگ فرقن اندر مبتلا کینٛہہ۔ مُسلمانو، یہِ چھِ عام آیتِ بینات بوزان أسۍ۔ وۄنۍ ییٚلہِ اِنسان یہِ بیان چھُ کران، پتہٕ چھُ اکھ اِنسان بعض اوقات تیوٗتاہ کمزور بنان کہِ یہِ چھُ دپان، "ؤلِو بہٕ ہاوہو یہِ رز کۄس چھِ۔" یہِ چھُ پنٕنۍ غلط تہٕ بٲطِل تٲویٖلات کران۔ یہِ چھُ دپان، "یہِ رز ہسا گٔے یِتھ پٲٹھۍ۔" گوٚو، یہِ چھُ پننہِ منہٕ مُطابق غلط تٲویٖلات کڑان، یُس نہٕ قابلِ قبوٗل چھُ آسان۔ یہِ چھُنہٕ شریعتس کٲم ہٮ۪وان کینٛہہ۔ نتہٕ چھِ أسۍ سارنٕے معلوٗم زِ اما یہِ رز کیٛاہ چھِ مُراد رۄبِ کائنات سٕنٛز۔ مُسلمانو، فرمو نبی برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "ان هذا القرآن حبل اللہ"، یا "هو حبل اللہ"، کہِ بے شک یہِ قرآن ہسا چھِ اللہ رب العزت سٕنٛز رز۔ مُسلمانو، امہِ پتہٕ فرمووُکھ، "طرفه بید اللہ و طرفه بایدیکم"۔ امیُک اکھ حصہٕ ہسا چھُ اللہ رب العزت سٕنٛدِس دستِ مقدسس اندر۔ کِتھ پٲٹھۍ چھُ؟ سُہ چھُ شایانِ شان رۄبس، سُہ چھُ رۄب بہتر زانان۔ لیکن بیٛاکھ حصہٕ چھُ تۄہہِ کُن، گوٚو بیٛاکھ حصہٕ چھُ اَسہِ کُن۔ پتہٕ فرمووُکھ، "فتمسکوا بہ"، بس أتھۍ کٔرِو مضبوٗطی سان تھپھ۔ ییٚلہِ اتھ انسان مضبوٗطی سان تھپھ کرِ، نتیٖجہٕ کیٛاہ نیرِ؟ تیٚلہِ چھُ پتہٕ یِوان بیان کرنہٕ، "فانکم لن تضلوا ولن تہلکوا بعدہ ابدا"، کہِ ہرگز تہِ گٔژھِو نہٕ تُہۍ گمراہ، ہرگز تہِ گٔژھِو نہٕ تُہۍ امہِ پتہٕ ہلاک۔ مُسلمانو، مُسلمانن چھِ زٕ اہم غرض دُنیاہس اندر، کہِ ہے، نہ گوٚژھُس بہٕ دُنیاہس اندر ہلاک سپدُن، نہ گوٚژھُس بہٕ دُنیاہس اندر گمراہ سپدُن، نہ گوٚژھ مےٚ کانٛہہ غٲر قوم غٲلب سپدُن دُنیاہس اندر۔ گوٚو مُسلمانو، تیٚلہِ کیٛاہ چھُ کرٕنۍ کٲم؟ اگر أسۍ یژھان چھِ أسۍ گٔژھۍ راہِ راستس پٮ۪ٹھ روزٕنۍ، اگر أسۍ یژھان چھِ کہِ اَسہِ گژھِ نہٕ غٲر قوم سوار سپدُن کینٛہہ، غٲلب سپدُن کینٛہہ، تیٚلہِ چھُنہٕ چارے أزکِس مُسلمانس، تیٚلہِ چھُنہٕ چارے کہِ أسۍ گٔژھۍ آسٕنۍ صاحبِ قرآن۔ گوٚو تیٚلہِ چھُ ضروٗری مُسلمانس بنُن صاحبِ قرآن۔ مُسلمانو، پتہٕ کانٛہہ تہِ عقیٖدٕ ؤتھتن، کانٛہہ تہِ فِکر ؤتھتن، کانٛہہ تہِ سونٛچ ؤتھتن، چاہے سۄ قرآن حکیٖم چِسٕے ناوس پٮ۪ٹھ کیٛازِ آسہِ نہٕ، لیکن اگرچہِ سۄ غلط آسہِ، اگر سۄ غلط آسہِ، قرآن حکیٖم کرِ تتھ تردیٖد، قرآن حکیٖم دی تتھ پٲزار۔ مگر مُسلمانا، یہِ کر تری ژےٚ فِکرِ، یہِ کر ترِ مےٚ فِکرِ، ییٚلہِ اَسہِ پنُن پان جوڑمُت آسہِ کلامِ حکیٖمس سۭتۍ؟ مُسلمانو، وٕچھِو کوتاہ عظیٖم کلام چھُ رۄبِ کائنات سُنٛد کلام۔ اللہ رب العزت فرمان کہِ اے مُسلمانو، یہِ حظ چھو سۄ نعمت رۄبن کٔرمٕژ، عظیٖم نعمت عطا۔ اتھ نعمژس پٮ۪ٹھ بٔنِو تُہۍ اللہ رب العزت سُنٛد شُکر گُزار اور اتھ نعمژِ پٮ۪ٹھ کٔرِو تُہۍ سٮ۪ٹھاہ زیادٕ خوشی ہُنٛد اظہار۔ مُسلمانو، پٔرِو سورۃ یونس، 57ہِم آیتِ مبارکہ، 58ہِم آیتِ مبارکہ۔ رب فرمان، یا ایھا الناس، یا ایھا الناس قد جاءتکم موعظة من ربکم وشفاء لما فی الصدور وہدی ورحمة للمؤمنین۔ اللہ تعالیٰ فرمان، اے انسانو، تۄہہِ کُن آو اللہ رب العزت سٕنٛدِ طرفہٕ اکھ کلام، اکھ نصیحت، اکھ وعظ، یتھ اندر شفا چھُ۔ یہِ ہسا چھُ شفا کمہِ خٲطرٕ؟ لما فی الصدور، یہِ کینٛژھا تُہنٛدٮ۪ن سیٖنن اندر چھُ، یِم کینٛژھا سیٖنن اندر تکالیف چھِ، ڈاوٹٕز چھِ، شکوک و شبہات چھِ، بے قرٲری چھِ، بے اطمینٲنی تہٕ بے سکوٗنی چھِ، تمیُک شفا چھُ رب کائنات فرمان کلام اللہ۔ اور رب فرمان، وہدی ورحمة للمؤمنین۔ یہِ ہسا چھُ ہدایت، یہِ چھُ رحمت، مگر یِمن ایمان آسہِ اتھ پٮ۪ٹھ۔ گوٚو رحمت چھِ یہِ، ہدایت چھِ کلام اللہ، رحمت چھِ کلام اللہ، لیکن یِمن ایمان آسہِ اتھ کلامس پٮ۪ٹھ۔ امہِ پتہٕ فرمان رب، قل بفضل اللہ وبرحمتہ فبذلک فلیفرحوا ہو خیر مما یجمعون۔ کٔرِو بیان یا نبی اللہ صلی اللہ علیہ وسلم کہِ یُس یہِ تۄہہِ رب کائنات سُنٛد فضل تہٕ کرم میلیو، اتھ پٮ۪ٹھ کٔرِو خوشی ہُنٛد اظہار۔ یہِ چھُ تیُتھ کلام، تیُتھ انعام رب سٕنٛدِ طرفہٕ، تِژھ نعمت عظیم رب سٕنٛدِ طرفہٕ۔ فلیفرحوا، اتھ پٮ۪ٹھ کٔرِو خوشی ہُنٛد اظہار۔ ہو خیر مما یجمعون، یہِ چھُ تمہِ ساروٕے کھۄتہٕ بہتر، یہِ کینٛژھا تُہۍ جمع چھِو کران۔ مسلمانو، أزِکۍ مسلمان، أسۍ کیٛاہ کران جمع؟ صاحبِ خاندار چھِ واریاہ ییٚتٮ۪ن۔ أسۍ چھِ جمع کران مال و دولت، پونٛسہٕ، زِراعت، دھن دولت، واریاہ جمع کران۔ چلو ٹھیٖک چھُ کُنہِ حدس تام، مالُک محبت چھُ انسانس نیچرلی آسان، لیکن مسلمان گژھِ نہٕ مال کِس محبتس اندر تیوٗتاہ زیادٕ مبتلا سپدُن کینٛہہ کہِ یہِ کرِ رب کائنات سٕنٛدۍ احکام فراموش، کہِ أمِس یی نہٕ وقتس پٮ۪ٹھ نمازِ سجدٕ دِنُک موقعے، کہِ أمِس ترٛایہِ نہٕ کارٕبارٕے یَلہٕ، أمِس ترٛایہِ نہٕ دُنیاہٕے یَلہٕ، أمِس ترٛایہِ نہٕ مال و دولتٕے یَلہٕ، أمِس ترٛایہِ نہٕ پونٛسہٕ زیننٕے یَلہٕ، أمِس ترٛایہِ نہٕ دُکاندٲری یَلہٕ، أمِس ترٛایہِ نہٕ مُلازمتٕے یَلہٕ، أمِس ترٛایہِ نہٕ تجارت کرنُے یَلہٕ۔ أمِس آسہِ قضا گژھان پرٛٮ۪تھ دۄہ نماز، أمِس آسہِ نہٕ موقعے یِوان کلامِ حکیٖمٕچ تلاوت کرنس، أمِس آسہِ نہٕ موقعے یِوان جمعہس پٮ۪ٹھ سُلے پہن یِنس، أمِس آسہِ نہٕ موقعے یِوان قرآنِ حکیٖمُک یہِ علم حٲصِل کرنس۔ گوٚو، یوٗتاہ گژھِ نہٕ انسان آسُن دُنیاہس اندر غرق گوٚمُت، دُنیاہُک محبت گژھِ نہٕ یوٗت انسانس آسُن، میٹیریلزم گژھِ نہٕ یِتھ پٲٹھۍ انسانس سوار آسُن کینٛہہ، تِکیازِ تیٚلہِ چھُ دُنیاہس اندر تہِ أمۍ سٕنٛدِ خٲطرٕ یہِ ہلاکت، قبرِ اندر تہِ ہلاکت اور ٲخرتس اندر گوٚو پتہٕ بوٚڑ تاوان، اللہ رب العزت بچٲیِن۔ گوٚو مسلمانو، جمع کیٛاہ چھِ أسۍ کران، أسۍ چھِ سٲری زانان۔ مگر مسلمان یُس جمع چھُ کران مال و دولت، زِراعت، یہِ کینٛژھا جمع چھُ کران۔ نبی اکرم صلی اللہ علیہ وسلم ہا کوٚر بیان، ییٚلہِ أسۍ پرو صحیح مسلم کتاب الزہد، حدیث نمبر 7422، نبی رحمت صلی اللہ علیہ وسلم فرمان، یقول العبد مالی مالی، انما لہ من مالہ ثلاث، ما اکل فافلی، او لبس فابلی، او اعطی فاقتنی، وما سوی ذلک فہو ذاہب و تارکہ للناس۔ فرمو نبی رحمت صلی اللہ علیہ وسلم کہِ یُس یہِ انسان زیادٕ چھُ غرق آسان دُنیاہس اندر گوٚمُت، ییٚمِس زن مادٕ پرستی چھِ آسان زیادٕ دُنیاہس اندر سوار، یہِ انسان چھُ ونان، رۄب سُنٛد بندٕ چھُ ونان، مالی مالی، ہے میون مال، میون مال۔ أمِس چھِ دۄہس تہِ آسان مالٕچ فکر، راتس تہِ آسان مالٕچ فکر، أمِس چھِ صُبحن شامن آسان مالٕچ فکر۔ مسلمانو، فرمان نبی رحمت صلی اللہ علیہ وسلم، مگر أمۍ سٕنٛدِ مالہٕ منٛز ہسا چھُ آسان ترٛیٚیہِ چیٖز أمۍ سُنٛد مال۔ گۄڈٕنیُک چیٖز فرمووُکھ، ما اکل فافنا، یہِ کینٛژھا أمۍ کھیوٚو تہٕ بس مۄکلیو، یہِ چھُ أمۍ سُنٛد مال۔ دوٚیِم چیٖز فرمووُکھ، او لبس فابلا، یہِ کینٛژھا أمۍ لوگ، گوٚو پرٛون تہٕ مۄکلیو، یہِ چھُ أمۍ سُنٛد مال۔ اور ترٛیٚیِم چیٖز فرمووُکھ اہم، او اعطی فاقتنی، یہِ کینٛژھا أمۍ دیُت، یہِ کینٛژھا أمۍ خرچو، یہِ کینٛژھا أمۍ جمع کوٚر، یہِ کینٛژھا أمۍ سوٗز ٲخرت کہِ دۄہ خٲطرٕ، بس یہِ چھُ اصل أمۍ سُنٛد مال۔ پٔتمہِ یہِ کینٛژھا مال و دولت أمِس، بینک بیلنس، یہِ کینٛژھا آسٮ۪س، و تارکہ للناس، یہِ ہسا چھُ پانہٕ نیران، مگر یہِ چھُ باقین لوٗکن ہٕنٛدِ خٲطرٕ یہِ سٲرٕے مال و دولت ترٛاوان۔ گوٚو، مُسلمان کوتاہ گژھِ آسُن حساس، مُسلمان کوتاہ گژھِ آسُن زیٖرک تہٕ فطیٖن، کوتاہ گژھِ آسُن دانا۔ یہِ گژھِ اِنسان، یہِ مُسلمان گژھِ رۄب سٕنٛدِ وَتَن اندر سٮ۪ٹھاہ زیادٕ پنُن مال و دولت خرٕچ کرن وول آسُن، تِکیازِ أتھۍ دِیَس پگاہ موٚزوٗرۍ ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ مُسلمانو، سانٮ۪ن دِلن اندر، سانٮ۪ن سیٖنن اندر چھِ یِمے چیٖز جمع، مالُک تصورات جمع۔ اور سانٮ۪ن دِلن اندر کیٛاہ چھُ جمع؟ یا تہِ آسہِ کاربارٕکۍ واریاہ زیادٕ یِم مادٕ جمع، یا تہِ آسہِ مٹیٖریلزم جمع، یا تہِ آسہِ سانٮ۪ن دِل و دٮ۪ماغن اندر سٮ۪ٹھاہ زیادٕ دُنہِچ فِکر جمع، واریاہ زیادٕ۔ اور مُسلمانو، اَسہِ کیٛاہ توٚر فِکرِ؟ سانٮ۪ن دِلن منٛز کیٛاہ آسان؟ سانٮ۪ن سیٖنن منٛز کیٛاہ آسان؟ اللہ رب العزت بچٲیِن۔ اکثر چھُ اَسہِ آسان، نتہٕ آسہِ غلط فہمی، نتہٕ آسہِ، اللہ رب العزت بچٲیِن، سُے ظۄن، نتہٕ آسہِ حسد، نتہٕ آسہِ کیٖنہٕ، نتہٕ آسہِ بغض، نتہٕ آسہِ نفرت، نتہٕ آسہِ عداوت۔ یِمے چیٖز چھِ سانٮ۪ن ذہنن تہٕ سانٮ۪ن سیٖنن منٛز آسان اکثر موٗجوٗد۔ اللہ رب العزت بچٲیِن یِمو تمام بیماریو نِش۔ گوٚو مُسلمانو، ییٚلہِ اِنسان صاحبِ قرآن بنہِ، ییٚتٮ۪ن وَنہٕ بہٕ بیٛاکھ چیٖز کہِ اکھ اِنسان، أسۍ چھِ الحمدللہ سٲری وَنان أسۍ ہسا چھِ صاحبِ حدیث، ٹھیٖک چھُ الحمدللہ، لیکن مُسلمانو، توٚتام چھُ یہِ سون یہِ دعویٰ اِنکمپلیٖٹ، یہِ چھُ توٚتام نامُکمل، یہِ چھُ توٚتام ادھوٗرا تہٕ اوٚڑُے یہِ دعویٰ، یوٚتام نہٕ اکھ مُسلمان آسہِ صاحبِ حدیث برونٛٹھ صاحبِ قرآن۔ کیازِ؟ قرآن حکیم سٕے آو وننہٕ، "فبأي حديث بعده يؤمنون"۔ قرآن حکیمس آو وننہٕ حدیث۔ گوٚو مُسلمانو، ییٚلہِ نہٕ ژٕ صاحبِ قرآن چھُکھٕے، ییٚلہِ نہٕ ژےٚ قرآن حکیمٕکۍ احکامن ہُنٛد علم چھُے، ییٚلہِ نہٕ ژےٚ قرآن حکیمس سۭتۍ لۄے کھۄے چھُے، قرآن حکیمُک علمٕے چھُے، گوٚو ییٚلہِ نہٕ ژٕ صاحبِ قرآن چھُکھٕے، صاحبِ حدیث آسنُک دعویٰ چھُ چون اپُز۔ کیازِ؟ اِنسان ہیٚکہِ نہٕ توٚتام صاحبِ حدیث ٲسِتھٕے، یوٚتام نہٕ گۄڈٕنٮ۪تھ صاحبِ قرآن آسہِ۔ تِکیازِ قرآن چھُ ٹیکسٹ اور صاحبِ حدیث چھُ اَمِچ شرح، اَمِچ تفصیٖل، اَمِچ وضاحت۔ گوٚو ییٚلہِ نہٕ گۄڈٕنٮ۪تھ ٹیکسٹے آسہِ، ییٚلہِ نہٕ کِتابٕے آسہِ، شرح کَتھ کَرِ اِنسان، تفصیٖل کَتھ کَرِ اِنسان، تشریح کَتھ کَرِ اِنسان؟ گوٚو مُسلمانَس چھُ گۄڈٕنٮ۪تھ ضروٗری بَنُن کہِ یہِ گژھِ آسُن صاحبِ قرآن۔ مُسلمانو، اَسہِ چھُ کائناتس اندر بنُن سردار۔ اَسہِ چھِ کلامِ حکیمٕچ یہِ علم تُجمٕژ بارِ۔ اَسہِ چھُ کائناتس اَمیُک کلامُک، اَمہِ عظیٖم پاک مُقدس کلامُک پیغام بوزناوُن، باوُن تہٕ واتناوُن۔ مُسلمانو، وۄنۍ آیہِ نہٕ اَسہِ فرصت کائناتس اندر یہِ کلام اللہ جمع کرنس۔ ماہِ رمضان چھُ چلان تہٕ ماہِ رمضانس اندر تہِ آو نہٕ اَسہِ 1 گھنٹہٕ قرآن حکیم خٲطرٕ۔ آز چھُ مثال کے طور پر 26 یا 27 ماہِ رمضان تہٕ یِژ پارٕ آسن نہٕ اَسہِ پجمژ۔ اکثر چھُس بہٕ ونان، اڑٮ۪ن چھُ رۄبن واریاہ زیادٕ ہدایت کوٚرمُت، تِم چھِ پران امہِ کھۄتہٕ زیادٕ۔ مُسلمانو، وۄنۍ گٔے أسۍ کائناتس اندر، دُنیاہس اندر سٮ۪ٹھاہ زیادٕ دُنیاہس کُن آوٕرۍ۔ وۄنۍ آیہِ نہٕ فرصت کلام اللہ ہیٚچھنس۔ وۄنۍ آیہِ نہٕ أسۍ سُلے مسجد تہٕ سُلے ہیوٚچھ نہٕ کلام اللہ۔ وۄنۍ بیٖٹھۍ نہٕ أسۍ درسس تہٕ اجتماعس اندر، وۄنۍ ہیوٚچھ نہٕ اَسہِ کلام اللہ کینٛہہ۔ وۄنۍ لٔگۍ أسۍ کاربارس اندرٕے یوت، دُنیاہس اندر گٔے آوٕرۍ۔ سٮ۪ٹھاہ زیادٕ مال و دولت کوٚر جمع اور دُنیہٕچ فکر گٔے غٲلب اور اَسہِ گوٚو کلام اللہ مٔشتٕے جمع کرُن۔ هو خير مما يجمعون، یہِ کینٛژھا جمع أسۍ چھِ کران، تَمہِ ساروٕے کھۄتہٕ اوس یہِ بہتر، لیکن وۄنۍ آیہِ نہٕ اَسہِ فرصت کینٛہہ، اَسہِ کوٚر نہٕ یہِ جمع کینٛہہ۔ مۄکلے عمر، گوٚو زندگی ہُنٛد اختتام۔ 30، 40، 50، 60 ؤری تہٕ یِہوٚے چھِ زندگی اکثر۔ مۄکلے عمر تہٕ درٛاو اِنسان۔ زندگی ہُنٛد ژونٛگ یُتھُے ژھیوٚو تہٕ ووت وۄنۍ قبرِ اندر۔ ووت اِنسان قبرِ اندر اور قبرِ اندر چھُ اَسہِ بوٗزمُت، اَسہِ چھُ قبرِ اندر بوٗزمُت، عموٗمی طور ہسا یِن کرنہٕ ترٛےٚ سوال۔ گۄڈٕنیُک، سارنٕے چھِ یہِ پتہ، مےٚ چھُ بدل چیٖز وَنُن۔ گۄڈٕنیتھ یی پرٛژھنہٕ، "من ربک؟" ییٚلہِ أمۍ زونمُت آسہِ حاجت روا، مشکل کشا، فریاد بوزن وول، شفا سوزن وول، دستگیری کرن وول، یٲری تہٕ یاوری کرن وول، اولاد سوزن وول، رحم کرن وول، رزق رساں، مالک، خالق، مدبر، یِم چھِ تمام رۄبس مانان۔ ییٚلہِ أمۍ زونمُت آسہِ یہِ رۄب، تیٚلہِ وَنہِ یہِ ضروٗر، "ربی اللہ"، ہے میون رۄب ہسا اوس حضرتِ اللہ، میون رۄب چھُ حضرتِ اللہ۔ گوٚو أسۍ تھاوو وۄنۍ رُت گُمان، أسۍ تھاوو وۄنۍ حُسنِ ظن تہٕ درٛاو یہِ سوالٕچ جواب۔ اَمہِ پتہٕ یی دوٚیِم پرٛژھنہٕ، "ما دینک؟" وَن سا ہے دیٖن کیٛاہ اوسُے؟ دیٖن کیٛاہ اوسُے، کٔمِس اوسُکھ زندگی تابع تھاوان دُنیاہَس اندر، کَتھ چیٖزَس مُطابِق اوسُکھ پَنٕنۍ زندگی گُزاران دُنیاہَس اندر۔ سُہ اوس کا سوشلزمُک قٲیِل، سُہ اوس کا ماڈرنزمُک قٲیِل، سُہ اوس کا سیکولرزمُک قٲیِل، سُہ اوس کا بدل کُنہِ ازمُک قٲیِل، کِنہٕ ژٕ اوسُکھ اسلامُک قٲیِل، کِنہٕ ژٕ اوسُکھ اسلام مانان پنُن دیٖن؟ ییٚلہِ مونمُت آسہِ اسلام پنُن مُکمل ضابطِ حیات، تیٚلہِ ونہِ دینی الاسلام۔ ہے، میون دیٖن ہسا چھُ اسلام، میون دیٖن اوس اسلام۔ اور مسلمانو، امہِ پتہٕ یی ترٛیٚیِم سوال پرٛژھنہٕ۔ ترٛیٚیِم سوال یی پرٛژھنہٕ، من نبیک؟ یا یی پرٛژھنہٕ، ما هذا الرجل الذي بعث فیکم؟ ہے، وَن سا ییٚمِس صاحبس مُتعلق کیٛاہ چھُکھ ژٕ زانان، یُس تۄہہِ کُن، یُس ژےٚ کُن آو مبعوث کرنہٕ؟ اگر أمۍ پننہِ زندگی ہُنٛد رول ماڈل آسہِ مونمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ دِیہِ جواب، یہِ فرمایہِ تیٚلہِ، هو رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ اگر فلمہِ ایکٹر ٲسِن رول ماڈل مٲنمٕتۍ، نتہٕ اگر دُنیاہس اندر ٲسِن سوشل ایکٹیوسٹ رول ماڈل مٲنمٕتۍ، نتہٕ اگر دُنیاہس اندر ٲسِن واریاہ زیادٕ انفلوئنسرز پنٕنۍ رول ماڈل مٲنمٕتۍ، نتہٕ اگر دُنیہکٮ۪ن سیاست دانن، پالٹیشنن پتہٕ پتہٕ اوس پوٚکمُت، یِمے ٲسِن پننہِ زندگی ہٕنٛدۍ رہبر تہٕ رہنما مٲنمٕتۍ، تیٚلہِ پھٲر نہٕ أمِس جواب کِہیٖنۍ۔ ییٚلہِ مونمُت آسن پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس قدمے قدمس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم مکمل، مفصل تہٕ مدلل رہبر کامل، تیٚلہِ ونہِ جواب، هو رسول اللہ صلی اللہ علیہ وسلم۔ چلو مسلمانو، أسۍ تھاوو حسنِ ظن تہٕ نیوٗر یی جواب۔ ییٚمِس یِم ترٛےٚ سوال نیرن، أمِس یی ژوٗرِم تہِ پرٛژھنہٕ۔ أمِس یی پرٛژھنہٕ، ہے، وما ادری، یا یی پرٛژھنہٕ، کیف عرفت؟ ہے، ژےٚ کِتھ پٲٹھۍ چھےٚ یہِ پتہ؟ ژٕ کِتھ پٲٹھۍ یہِ زانان؟ یہِ دی جواب، قرأت کتاب اللہ فآمنت به وصدقت۔ قرآن حکیم چی چھےٚ نا کتھ چلان۔ مسلمانو، یہِ دپہِ ہے، بہٕ ہسا اوسُس قرأت کتاب اللہ۔ یہِ دپہِ، بہٕ اوسُس قرآن حکیم پرن وول، بہٕ اوسُس قرآن حکیمس تلاوت کرن وول، بہٕ اوسُس کلام اللہ ہیٚچھن وول، بہٕ اوسُس امہِ کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرن وول۔ یہِ ونہِ نہٕ بہٕ اوسُس پران science, physics, chemistry, biology, mathematics, English. نہ، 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 نہ۔ یہِ کیٛاہ وَنہِ؟ قرأت کتاب اللہ۔ ہے، بہٕ ہسا اوسُس پننِس کریٹر، پننِس خالق تہٕ مالک برحق سٕنٛز کتاب پرن وول، کلام اللہ پرن وولٕے یوت نہٕ کینٛہہ، غٲر مسلم تہِ چھِ واریاہ پران، PhD کرن وٲلۍ غٲر مسلم۔ مگر یہِ کیٛاہ وَنہِ سۭتۍ؟ فآمنت به، بہٕ اوسُس اتھ پٮ۪ٹھ ایمان انن وول، بہٕ اوسُس اتھ پٮ۪ٹھ ایمان انن وول، بہٕ اوسُس اتھ پٮ۪ٹھ عمل کرن وول۔ وصدقت، بہٕ اوسُس امہِ کٮ۪ن تمام احکاماتن تسلیٖم کران، بہٕ اوسُس تمام امِکۍ احکامات سر تسلیٖم خم کران، بہٕ اوسُس مانن وول، بہٕ اوسُس تصدیٖق کرن وول امہِ کٮ۪ن احکاماتن، بہٕ اوسُس یہِ قرآن مانان، آ، واقعی چھُ یہِ کلام اللہ، یہِ چھُنہٕ مخلوق۔ مسلمانو، گوٚو یہِ کامیاب، گوٚو یہِ کامیاب۔ مۄکلے قبرِ ہٕنٛز زندگی تہٕ یُتھُے امہِ پتہٕ، وۄنۍ چھُ امہِ پتہٕ یُتھُے نیرِ یہِ قبرِ منٛز تہٕ سوٲرۍ آسہِ تیار أمۍ سٕنٛدِ خٲطرٕ، وۄنۍ چھُ گژھُن میدانِ محشرس کُن۔ مسلمانو، وننُک مُدعا و مقصد چھُ مےٚ زِ یُس تہِ چیٖز کلامِ حکیٖمس سۭتۍ جُڑان چھُ، یُس تہِ چیٖز کلام اللہس سۭتۍ تعلق چھُ جوڑان، مضبوٗطی سان استوار چھُ کران پنُن رشتہٕ، مسلمانن چھِ گُزٲرِش یِوان کرنہٕ، برونٛٹھ برونٛٹھ پہن یِیِن، صفہٕ کرن برونٛٹھمہِ گۄڈٕنیتھ مُکمل۔ وننُک مُدعا و مقصد چھُ، یُس تہِ چیٖز کلام اللہس سۭتۍ جُڑان چھُ، تتھ چھُ رۄبِ کائنات کائناتس اندر تہِ ہمکنار کران، تتھ چھُ کائناتُک رۄب قبرِ اندر تہِ کامیاب تہٕ کامران کران، اور تتھ چھُ کائناتُک رۄب ٲخرتس اندر تہِ کامیاب تہٕ کامران کرن وول۔ تتھ چھُ عظمت بخشن وول حضرت اللہ جل و علا۔ مسلمانو، ووٚتھ وۄنۍ یہِ انسان قبرِ اندر تہٕ وۄنۍ چھِ اتہِ سوٲرۍ تیار، ییٚمِس یِم سوالن جواب نیرن۔ ووت یہِ میدانِ محشرس اندر۔ میدانِ محشرس مُتعلق چھُ اَسہِ ساروٕے لگ بگ بوٗزمُت کہِ تتہِ آسن نبی رحمت صلی اللہ علیہ وسلم حوضِ کوثرٕچ ترٛیش بٲگراوان۔ اللہ اکبر۔ اللہ رب العزت تھٲیِن اَسہِ تہِ تِمن اِنسانن اندر، یِمن زن حوض کوثرٕچ تریش بٲگراوِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانٮ۪ن والدینن سان، سانٮ۪ن احباب اقاربن سان، تمام مسلمانن چٲیِن رب کائنات حوض کوثرٕچ تریش از دست جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ مسلمانو، یُس تہِ یہِ تریش چیٚیہِ، تٔمِس لگہِ نہٕ پتہٕ قیامتس اندر تریش، اتھ میدانِ محشرس اندر لگہِ نہٕ تٔمِس تریش۔ میدانِ محشر آسہِ سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ زیوٗٹھ تہٕ خطرناک۔ کان مقدارہ 50,000 سنہ۔ سورۃ المعارجس اندر رب فرمان، دُنیہکِس 1000 یا 50,000 ؤرین برابر آسہِ یہِ اکھ دۄہ۔ آفتاب کوتاہ آسہِ نزدیٖک، سُہ چھُ سارنٕے اَسہِ پتہ۔ تہٕ کیٛاہ حال سپدِ تَمہِ ساتہٕ؟ لیکن یُس اَمہِ ساتہٕ یہِ حوض کوثرٕچ تریش یی چاونہٕ، تٔمِس گژھِ نہٕ گرم، تٔمِس لگہِ نہٕ پتہٕ تریش کینٛہہ۔ مسلمانو، اَسہِ چھُ بوٗزمُت کہِ تمام انبیاء آسن اَمہِ دۄہ نوٗر کٮ۪ن ممبرن پٮ۪ٹھ بِہِتھ۔ مگر مسلمانو، اَسہِ چھُ یہِ تہِ بوٗزمُت، سون نبی برحق صلی اللہ علیہ وسلم، ییٚمہِ اُمتُک غمخوار پیغمبر برحق صلی اللہ علیہ وسلم بیہن نہٕ توٚتام، نہ، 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 توٚتام بیہن نہٕ کینٛہہ، یوٚتام نہٕ شفاعت کرن، یوٚتام نہٕ پننِس اُمتس شافیع محشر بنن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانو، أسۍ سٲری چھِ بوزان کہِ ہے، ییٚلہِ أسۍ پرو صحیح مسلم کتاب الایمان، کتاب نمبر 1، باب نمبر 86، حدیث نمبر 199، ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان ہے، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، لکل نبی دعوة مستجابة فتعجل کل نبی دعوته وانی اختبأت دعوتی شفاعة لأمتي يوم القيامة فهي نائلة إن شاء الله من مات من أمتي لا يشرك بالله شيئا۔ کہِ نبی اکرم صلی اللہ علیہ وسلم ہا فرمو، پرٛٮ۪تھ کٲنٛسہِ انبیاہس، پرٛٮ۪تھ کٲنٛسہِ پیغمبر علیہ الصلوۃ والسلامس آو اکھ دعا خصوٗصی دِنہٕ، سُہ دعا کوٚر ربِ کائناتن ضروٗر قبوٗل۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، پیغمبرن آیہِ واریاہ زیادٕ سختی، تِکیازِ نیکوکار انسانس چھُ دُنیاہس منٛز ضروٗر امتحان یِوان، ضروٗر سختی یِوان۔ پیغمبر ٲسۍ تمام نیک، عظمت وٲلۍ بندٕ رۄب سٕنٛدۍ، یِمن آیہِ سختی اور یِمو کٔر تھوڑا عجلت پسندی، یِمو مۄنگ جلدی دعا دُنیاہس اندرٕے۔ لیکن مسلمانو، نبی رحمت صلی اللہ علیہ وسلم فرمان، مےٚ تہِ آیہِ دُنیاہس اندر سختی، اور تیٖژ سختی آیہِ نہٕ کٲنٛسہِ، ییٖژ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس آیہِ۔ مسلمانو، طائفُک مٲدان چھُ یاد، بہٕ پاوٕ یادٕے یوت، تۄہہِ آسہِ یاد۔ صحیح مسلم کتاب الجہاد و سیر ییٚلہِ أسۍ پران چھِ، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمووُکھ، بل ارجو ان یخرج اللہ تعالی من اصلابہم من یعبد اللہ وحدہ لا یشرک باللہ شیئا، لا یشرک بہ شیئا۔ فرمووُکھ کہِ طائفکیو لوٗکو ہسا واتنو سٮ۪ٹھاہ زیادٕ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ گوٚو رۄب مہربان، رۄبن سوٗز فرشتہٕ پہاڑن ہُنٛد، یا رسول اللہ صلی اللہ علیہ وسلم، رۄبن بوٗز تمام یہِ گفتگو، یہِ کینٛژھا تۄہہِ ووٚنہو، یہِ کینٛژھا تۄہہِ سۭتۍ حال آو کرنہٕ، رۄبن وُچھ یہِ سورُے۔ وۄنۍ سوٗزُے رۄبن یہِ فرشتہٕ پہاڑن ہُنٛد، ژٕ دِ أمِس حُکم، یہِ کرِ یِم پہاڑ دۄنوَے مِلایہِ، یِم پہاڑ، یہِ کرِ طائفٕچ بستی نیست نابوٗد۔ مگر وٕچھِو مسلمانو، اورٕ چھِ کنہِ یِوان لاینہٕ، یورٕ منٛگان دعا نبی رحمت صلی اللہ علیہ وسلم۔ اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رۄب، میٲنِس قومس کر ہدایت، یِم چھِنہٕ زانان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، کۭتیاہ زیادٕ ستم آیہِ دِنہٕ، کۭتیاہ زیادٕ تکلیف تہٕ مشکلات آیہِ دِنہٕ نبی رحمت صلی اللہ علیہ وسلمس۔ امہِ ساتہٕ تہِ فرمان، بل ارجو ان یخرج اللہ تعالی من اصلابہم من یعبد اللہ وحدہ لا یشرک بہ شیئا۔ فرمان، نہ، یِمن چھُنہٕ عذاب کرُن کینٛہہ، بلکہِ مےٚ چھُ اُمید کہِ اللہ رب العزت تُلہِ اِہِنٛدِ نسلہٕ اندر، اِہِنٛدِ پُشتہٕ اندر، اِہِنٛدِ ذُریتس اندر سۄ ذُریت، سۄ نسل، یِم زن أکِس رۄبِ کائناتس کرن عبادت، تس کرن نہٕ کٕہٕنۍ تہِ چیٖز شریٖک۔ یہِ چھُ اُمید آسان نبی رحمت صلی اللہ علیہ وسلم۔ تکلیفن پٮ۪ٹھ تکلیف واتنٲیِتھ۔ مُسلمانو، ییٚتہِ چھُ اَسہِ معموٗلی کانٛہہ تکلیف ہمساے واتناوان، رشتہٕ دار واتناوان، یار دوس واتناوان، مُسلمان بوے واتناوان، کانٛہہ اِنسان واتناوان۔ پتہٕ کیٛاہ چھِ أسۍ یورٕ کران؟ 2009 منٛز چھُ آسان واتنومُت تکلیف، 2025 منٛز تہِ چھُ یاد آسان۔ مگر وٕچھِو نبی رحمت صلی اللہ علیہ وسلم، رحمتاً للعالمین صلی اللہ علیہ وسلم فرمان، نہ، مےٚ چھُ اُمید، مےٚ چھُ اُمید رۄبِ کائنات کرِ یِمن سۭتۍ رٕژر۔ سورۃ التوبہس اندر اللہ رب العزت فرمان کہِ تۄہہِ اندر آو اکھ رسول علیہ الصلوۃ والسلام، ییٚمِس زن سٮ۪ٹھاہ زیادٕ بارِ گِراں چھُ سپدان، ییٚلہِ زن مُشکلاتن اندر چھُ وٕچھان پننِس قومس، کمن؟ مومنیٖنن، مُسلمانن۔ یہِ چھُ سٮ۪ٹھاہ زیادٕ مُشکل گژھان نبی رحمت صلی اللہ علیہ وسلم۔ اور حریص چھِ آسان، متمنی چھِ آسان، متلاشی چھِ آسان، یژھان چھِ کہِ مومنیٖنن گژھِ فٲیدٕ واتُن۔ مُسلمانو، یہِ گوٚو مومنن سۭتۍ کردار۔ ییٚلہِ تُہۍ سورۃ الکہف پٔرِو، شیٚیِم آیتِ مبارکہ، رۄب فرمان، "فلعلک باخع نفسک علی آثارہم ان لم یؤمنوا بہذا الحدیث اسفا۔" یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تُہۍ ترٛٲیوا پنُن جانِ مُقدس خطرس اندر، مشقتس اندر، سختی اندر؟ وجہ آسہِ یِہوٚے کہِ یِم سٲری کیٛازِ چھِنہٕ انان یتھ کلام اللہس پٮ۪ٹھ ایمان؟ یِم ہا بچہٕ ہن از نارِ جہنم۔ گوٚو کیٛاہ توٚر مُسلمانو اتٮ۪ن فکرِ؟ اتٮ۪ن توٚر فکرِ کہِ کۭژاہ شفقت ٲس مومنیٖنن سۭتۍ خصوٗصی طور اور تمام انسٲنیتس سۭتۍ عموٗمی طور جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یژھان ٲسۍ نہٕ کہِ یِم گٔژھۍ نارس گژھٕنۍ، یژھان ٲسۍ نہٕ کہِ یِم گٔژھۍ جہنمس دزٕنۍ، نہ، یژھان ٲسۍ سٲری گٔژھۍ ایمان انٕنۍ، سٲریو گژھِ ہن جنتس اندر دٲخل۔ گوٚو مُسلمانو، نبی رحمت صلی اللہ علیہ وسلمس آیہِ واریاہ زیادٕ سختی، لیکن دعا مونٛگُکھ نہٕ۔ دعا کیٛاہ کوٚرُکھ؟ دعا تھووُکھ ذخیٖر، بچٲیِتھ، پوٗشیٖدٕ۔ کمہِ خٲطرٕ؟ فرمووُکھ کہِ اُمتس کرو شفاعت۔ قیامتُک دۄہ آسہِ کُڑُر، کرٛیوٗٹھ، خطرناک دۄہ۔ تمہِ دۄہ بنہِ شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ بنٲیِن شافیع محشر سانٮ۪ن والدینن سان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مُسلمانو، برونٛٹھ کُن فرمووُکھ أتھۍ حدیث مبارکہس اندر، فرمووُکھ، "من مات لا یشرک باللہ شیئا"۔ تٔمۍ سٕے بنہِ شافیع محشر یُس نہٕ شرکس پٮ۪ٹھ آسہِ گُزریومُت۔ مُسلمانو، شرارتہٕ بغٲر، شرارت گژھِ نہٕ کھسٕنۍ۔ روزان چھِ تیٚلے شوٗب، 14، 15، 16 گھنٹن فاقے روزُن چھِ تیٚلے شوٗب، ییٚلہِ اِنسانس آسہِ توحیٖد، ییٚلہِ اِنسانس آسہِ عقیٖدٕ درست۔ اگر یہِ روزدٲری تہِ اوس تھاوان، زکوٰۃ تہِ اوس دِوان، حج تہِ اوس کران، نماز تہِ اوس پران، صلاۃ اللیل تہِ اوس کران، واریاہ محنت اوس کران، تلاوت کلام اللہ تہِ اوس کران، مگر پتہٕ آسٮ۪س شرک ملاوٹ۔ پتہٕ مَرِ رۄب کٔرِنم شرکس پٮ۪ٹھ، أمِس لگہِ نہٕ یہِ کُنے، یہِ چھُ ضایع۔ گوٚو مُسلمانو فرمو، تٔمِس اُمتیَس، پننِس تٔمِس اُمتیَس بنہٕ بہٕ ضروٗر شافیع محشر، ضروٗر کرس شفاعت، مگر گژھِ نہٕ آسُن سُہ موٗدمُت شرکس پٮ۪ٹھ کینٛہہ، شرکہٕ کِس حالس پٮ۪ٹھ گژھِ نہٕ آسُن موٗدمُت کینٛہہ۔ گوٚو مُسلمانو، وۄنۍ کیٛاہ توٚر اَسہِ فکرِ اَمہِ دُعا تل؟ اَمہِ دُعا تل آیہِ زٕ اہم چیٖز سمجھ۔ اَسہِ آو یِہوٚے چیٖز سمجھ کہِ کوتاہ خیال چھُ اوسمُت سٲنِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس سون۔ کۭژاہ فکر چھِ ٲسمٕژ پننہِ اُمتٕچ۔ مگر اُمتس آیاو وننہٕ کہِ ہے، تُہۍ ٲسۍزیو درود پران زیادٕ زیادٕ، زیادٕ زیادٕ۔ مگر مُسلمان چھُ آز تیوٗتاہ زیادٕ غٲفِل گوٚمُت دُنیاہَس اندر، أسۍ سٲری، أسۍ چھِ دُنیاہَن تیٖتیٛاہ زیادٕ آوُرٲمٕتۍ، واللہ العظیٖم چھِنہٕ أسۍ ہٮ۪کان، لگ بگ اکثر مُسلمان چھِنہٕ 10 ٹُو 15 درود تہِ ہٮ۪کان صُبحن شامن پٔرِتھ، تہٕ دۄہَس چھِنہٕ کَتھٕے۔ مُسلمانو، اَسہِ چھُنہٕ اوٚڑ گٲنٛٹہٕ تہِ ہٮ۪کان، چھِنہٕ أسۍ اوٚڑ گٲنٛٹہٕ تہِ کٔڑِتھ، اوٚڑ گٲنٛٹہٕ تہِ چھِنہٕ أسۍ ہٮ۪کان کٔڑِتھ پننِس یِتھِس محبوٗب پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ أسۍ چھِنہٕ ہٮ۪کان درود پٔرِتھ پننِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ 15 مِنٹ تہٕ اوٚڑ گٲنٛٹہٕ چھِنہٕ أسۍ ہٮ۪کان دۄہَس منٛز کٔڑِتھ۔ کاربارَس منٛز وٕچھِو تُہۍ، دُنہِکہِ جاہ و حشمتَس منٛز، دُنہِچہِ تَگہٕ منٛز، سعی تہٕ کوٗششہِ منٛز وٕچھِو تُہۍ، کوتاہ پان چھِ أسۍ کران صرف، موبایلَس پٮ۪ٹھ کوتاہ چھِ أسۍ ٹایم گُزاران۔ مگر نبی رحمت صلی اللہ علیہ وسلمَس پٮ۪ٹھ چھِنہٕ أسۍ ہٮ۪کان 10 تہٕ 15، 50 درود تہِ پٔرِتھ صُبحن شامَن۔ 100، 200، 300 چھِنہٕ کَتھٕے۔ گوٚو، اَسہِ توٚر فِکرِ کہِ کۭژاہ شفقت، کۭژاہ زیادٕ فِکر، کۭژاہ زیادٕ خیال چھُ اوسمُت سون ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ گوٚژھ نہ وۄنۍ کینٛہہ یورٕ بدلہٕ تھوڑا دِنۍ، أسۍ گٔژھۍ نہ وۄنۍ درود تہِ پَرٕنۍ۔ أسۍ چھِنہٕ پَرنٕے، اکثرن ہٕنٛز کَتھ چھُس بہٕ وَنان۔ کینٛہہ چھِ پَران، اللہ تعالیٰ ہن چھُ کینٛژھن دیُتمُت آسان توفیٖق۔ تِم چھِنہٕ دَپان، نہ، دُنیاہَس منٛزٕے نیرٮ۪م، کاربار منٛزٕے سورُے، مُلازمتٕے منٛز نیرٮ۪م سورُے۔ ہاے ڈینسٹی تہٕ باغاتن تہٕ زٔمیٖندٲری منٛزٕے نیران سورُے، دُکاندٲری منٛزٕے نیران سورُے۔ نہ، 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 رۄب سٕنٛدۍ بنٛدٕ چھِ، تِمن چھُ پتہ اَسہِ کیٛاہ چھُ کرُن۔ تِم چھِ نبی رحمت صلی اللہ علیہ وسلمس ٹایم دِوان، تِم چھِ پران درود۔ مگر مُسلمانو، اکثر چھِ أسۍ غٲفِل۔ گوٚو، گۄڈٕنیُک چیٖز آو یی سمجھ کہِ کۭژاہ فِکِر چھِ ٲسمٕژ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس سٲنۍ، کوٗتاہ غم چھُ اوسمُت نبی رحمت صلی اللہ علیہ وسلمس سون کہِ یِم گٔژھۍ بچِنۍ تمام از نارِ جہنم۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز آو اَسہِ سمجھ مُسلمانو کہِ اگر مُسلمانس عظمت چھَنا ضروٗرت، کامیٲبی تہٕ کامرٲنی چھَنا ضروٗرت، أمِس چھِ ضروٗری قۄربٲنی دِنۍ۔ قۄربٲنی بغٲر چھُنہٕ دیٖنُک تصور نہ ہرگز نہٕ۔ ییٚلے نبی رحمت صلی اللہ علیہ وسلمس سختی آیہِ، مُشکلات آیہِ، ییٚلہِ یہِ دُعا کوٚرُکھ قۄربان، یہِ تھوٚوُکھ پوٗشِتھ، یہِ تھوٚوُکھ ذخیٖرٕ، تیٚلے بنٲے رۄبِ کائناتن سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آو نا یی سمجھ؟ گوٚو، ییٚلہِ مُسلمانس تہِ چھِ کامیٲبی ضروٗرت، عروج تہٕ تھزر تہٕ بجر ضروٗرت، تیٚلہِ چھِ مُسلمانس تہِ ضروٗری کیٛاہ دِنۍ؟ قۄربٲنی۔ کمِچ قۄربٲنی؟ زُوٕچ قۄربٲنی تہِ، مالٕچ قۄربٲنی تہِ، صلٲحیتٕچ قۄربٲنی تہِ، وقتٕچ قۄربٲنی تہِ، خدمتٕچ قۄربٲنی تہِ، پونٛسٕچ قۄربٲنی تہِ، مال و دولتٕچ قۄربٲنی تہِ۔ یۄس ییٚمِس استطاعت آسہِ، تٔمِس چھِ تَمہِ چیٖزٕچ قۄربٲنی لٲزِم دِنۍ دُنیاہَس اندر۔ اگر یژھان چھُ مُسلمان، بہٕ گوٚژھُس کامیاب گژھُن۔ گوٚو مُسلمانو، تُہۍ آیوٕ سُلے نٮ۪ماز پرنہِ جُمعہس۔ تۄہہِ ترٛووُ نہ کارٕبار، تۄہہِ ترٛووُ نہ مُلازمت أتنٕے، تۄہہِ ترٛووُ نہ دُکاندٲری أتنٕے، تۄہہِ ترٛووُ نہ باغبٲنی أتنٕے، تۄہہِ ترٛووُ نہ وُڑُر گژھُن أتنٕے، تۄہہِ ترٛووُ نہ دوا دیُن أتنٕے۔ تیٚلہِ آیوٕ نہ تُہۍ سُلے جُمعہس۔ گوٚو، یہِ کیٛاہ کوٚروٕ تۄہہِ؟ یہِ چھُ کارِ دارن والا معاملہٕ۔ یہِ چھِ بٔڑ کٲم کہِ تۄہہِ کوٚروٕ کانٛہہ چیٖز قۄربان، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ رضایہِ حضرت اللہ جل وعلا۔ تۄہہِ چھُ ایٖمان، تۄہہِ چھُ یقیٖن، نا یہِ کارٕبارٕے نا وسٮ۪م نکھٕ، نا یہِ زٔمیٖندٲری یوت نا وسٮ۪م نکھٕ، نا یہِ مُلازمتٕے یوت نا وسٮ۪م نکھٕ۔ مےٚ چھُ ٲخٕر اَتھ تہِ سفرس گنٛڈُن، مےٚ چھُ یہِ دُنیا ترٛاوُن، مےٚ چھُ ترٛاوُن یہِ دُنیا، تور نا لگٮ۪م کِہیٖنۍ سۭتۍ، تور لگنم یِمے بس اعمالِ صالحات۔ گوٚو، تۄہہِ کوٚروٕ ترک۔ تُہۍ ہیٚکِو زیٖنِتھ 10,000 تہِ، 5,000 تہِ، 500 تہِ، 1,000 رۄپیہِ تہِ اَتھ ٹایمَس، لیکِن تۄہہِ ترٛووُ یہِ دُنیہُک یہِ طمع اَمہِ ساتہٕ، دُنیہُک یہِ مال کوٚروٕ قۄربان اَمہِ ساتہٕ، تُہۍ آیوٕ سُلے مسجدِ اندر۔ گوٚو، رۄبِ کائنات دی تۄہہِ ضروٗر اجر و ثواب۔ نیت گژھِ درست آسٕنۍ، ضروٗر کرِ تۄہہِ اجر و ثواب سۭتۍ مالا مال حضرت اللہ جل وعلا۔ گوٚو، مُسلمان گژھِ ٹایم کڑُن نٮ۪مازِ ہٕنٛدِ خٲطرٕ تہِ، جُمعہس تہِ سُلے یُن، یور گژھِ انسان تور سُلے گژھِ گژھُن، واللہ العظیم۔ ضروٗری چھُنہٕ یوٗرۍ یہِ، یور تُہۍ گٔژھِو، لیکن بانگہِ وِزِ گژھِ انسان آسُن، مُسلمان آسُن مسجدِ اندر ژامُت۔ یور تُہۍ گٔژھِو، سُلے گژھِ گژھُن۔ رۄبِ کائنات کَرِوٕ دُنیاہَس اندر تہِ کامیاب، ٲخرتَس اندر تہِ کامیاب، انشاء اللہ الرحمن۔ گوٚو مُسلمانو، درسن خٲطرٕ تہِ گژھِ ٹایم کڑُن۔ پننِس دیٖنس گژھِ ٹایم دیُن، پننِس رۄبس گژھِ ٹایم دیُن، پننِس نبی رحمت صلی اللہ علیہ وسلمس گژھِ وقت دیُن۔ تیٚلہِ بنہِ پتہٕ شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، وننُک مُدعا و مقصد چھُ، اگر 2-3 منٹ گژھن، تُہۍ کٔرۍزیو تھوڑا صبر۔ وننُک مُدعا و مقصد چھُ مےٚ، أسۍ چھِ قرآنِ حکیٖمس مُتعلق کتھ کران۔ أسۍ چھِ کران کلام اللہس مُتعلق کتھ کہِ ییٚمۍ کلام اللہس سۭتۍ پنُن پان جوٗڑ، تٔمِس بخش رۄبِ کائناتن کائناتس اندر تہِ کامیٲبی، کامرٲنی، عزت، مقام تہٕ مرتب۔ اور قبرِ اندر تہِ درٛاے تٔمِس سوالن ہٕنٛدۍ جواب، یُس مےٚ ووٚن امہِ برونٛٹھٕے۔ اور مُسلمانو، ٲخرتس اندر تہِ بنہِ تٔمۍ سُنٛد شافیع محشر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخرتس اندر تہِ کرِ تٔمِس کامیاب حضرت اللہ جل وعلا۔ مگر مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ییٖتیٛاہ زیادٕ غمخوار، ییٖژاہ زیادٕ پننہِ اُمتٕچ فِکر کہِ سٲری گٔژھۍ گژھٕنۍ دٲخل جنتس اندر، نارِ جہنم کہِ نارٕ نِش گوٚژھ یِمن میلُن نجات۔ لیکن وۄنۍ چھُ یِہوٚے رسول اکرم صلی اللہ علیہ وسلم۔ پٔرِو سورۃ الفرقان، 25 سورہ، 13 آیتِ مبارکہ۔ رۄب فرمان، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اللہ اکبر۔ وۄنۍ چھِ یِمے غمخوار پیغمبر برحق صلی اللہ علیہ وسلم۔ رۄب فرمان کہِ نبی رحمت صلی اللہ علیہ وسلم ونن قیامتس اندر، میدان کِس محشرس اندر، فرمان، اے میانہِ رۄب، یہِ گوٚو میون سُے قوم، میون قوم۔ مُسلمانو، غٲر مُسلم نہٕ، ہیٚنٛدۍ نہٕ، کرسچن تہٕ جِوز وغیرہ نہٕ، نہ، نہ، مُسلمانو، یہِ گوٚو میون قوم۔ رۄبا، یہِ چھُ سُے میون قوم، هذا القرآن مهجورا۔ یِمو یہِ قرآن حکیم پژھِ پُش ترٛووُے، یِمو زخمی کوٚر کلام اللہ، یِمو زخمی کوٚر رۄبِ کائنات سُنٛد کلام، یِمن خلاف ییٚمہِ قرآن حکیم آسہِ پژھِ پُش ترٛوومُت، یِمن خلاف کرن مقدمہ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ پہلو ووٚن نا مےٚ، غمخوار، شفیق تہٕ رفیق اُمتس سۭتۍ۔ مگر ییٚتہِ چھُ یِہوٚے یوت پہلو یِوان اُجاگر کرنہٕ، وننہٕ۔ مگر یہِ پہلو چھُنہٕ یِوان وننَے، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ یِمے غمخوار پیغمبر برحق صلی اللہ علیہ وسلم ما گژھن پگاہ رۄب بچٲیِن بُتھِ پھِرِ اُمتس۔ واریاہن لوٗکن مُسلمانن، یِمو زن قرآن حکیم آسہِ ترٛوومُت، یِمو زن زخمی آسہِ کوٚرمُت کلام اللہ۔ اور مُسلمانو، بہٕ وَنہٕ وۄنۍ جلدی زخمی کرُن کیٛاہ گوٚو۔ پٔرِو ابن کثیر رحمۃ اللہ علیہ، تِم چھِ فرمان زخمی کرُن کیٛاہ گوٚو، ترک علمہ و حفظہ۔ گۄڈٕنیُک چیٖز فرمان، ییٚمۍ زن قرآن حکیمُک علم تہٕ حفظ ترک کوٚر، ییٚمۍ نہٕ کلام حکیمٕکۍ احکاماتن ہُنٛد علم ہیوٚچھ کینٛہہ، تٔمۍ کوٚر زخمی کلام اللہ۔ ییٚمۍ نہٕ کلام اللہ واریاہ زیادٕ حفظ کوٚر کینٛہہ، تٔمۍ کوٚر کلام اللہ زخمی۔ أمِس خلاف کرن مقدمہ پیش، سمن کڑن أمِس حضرت محمد عربی صلی اللہ علیہ وسلم۔ مُسلمانو، ییٚمِس خلاف FIR مٲنۍتو تُہۍ، FIR ژٹن نبی رحمت صلی اللہ علیہ وسلم، تِم گژھِ نا کامیاب؟ تِمن میلہِ حوض کوثرٕچ ترٛیش، تِمن بنہِ شافیع محشر نبی رحمت صلی اللہ علیہ وسلم۔ گوٚو مۄکلیو نا، پھسیو انسان۔ توے موٗجوٗب مُسلمانو، کلامِ حکیمس سۭتۍ جُڑِو پنُن پان۔ واللہ العظیم چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ یِہوٚے۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، القرآن حجۃ لک او علیک۔ فرمووُکھ، یہِ قرآن حکیم آسہِ چانہِ خٲطرٕ دلیٖل، گوٲہی چٲنِس حقس اندر، اور یہِ قرآن حکیم ہیٚکہِ ٲسِتھ ژےٚ خلاف دلیٖل۔ یا دی چٲنِس فیورس اندر یہِ گوٲہی، رۄب کری رستگار، یا تہِ گژھِ یہِ ژےٚ خلاف اور چون ٹھِکانہٕ آسہِ پتہٕ رۄب کٔرِنم جہنم۔ گوٚو گۄڈٕنیُک چیٖز، ییٚمۍ زن امیُک علم ترک کوٚر اور امیُک حفظ ترک کوٚر، أمۍ تہِ کوٚر کلام اللہ زخمی۔ دوٚیِم چیٖز مُسلمانو، ییٚمۍ زن قرآن حکیم تدبر سان، غور و فکر سان بوٗز نہٕ کینٛہہ۔ اکھ گوٚو، رۄبِ کائنات چھُ فرمان، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا۔ بیٛاکھ گوٚو، رۄب ہیٚکہِ ہا یِتھ پٲٹھۍ تہِ ؤنِتھ، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْمَعُوا، فَاسْمَعُوا، یعنی ییٚلہِ قرآن حکیم یی تلاوت کرنہٕ، تُہۍ بوٗزِو۔ رۄبن دوٚپ نہٕ یہِ کینٛہہ، ییٚلہِ قرآن حکیم یی تلاوت کرنہٕ، تُہۍ بوٗزِو۔ فَاسْتَمِعُوا، اگر تھوڑا آسہِ اَسہِ عربِک پتہ، فَاسْتَمِعُوا چھُ بابِ افتعال۔ بابِ افتعال چھُ توجہ ژھانڈان۔ یعنی معنی گوٚو کہِ ییٚلہِ قرآن حکیم ژےٚ برونٛٹھ کنہِ یی نا تلاوت کرنہٕ، وۄنۍ جِہنیو کنو بوٗزِ۔ یہِ گوٚو فَاسْتَمِعُوا۔ ییٚلہِ قرآن آسان تلاوت کران، أسۍ کیٛاہ پکان برونٛٹھ؟ اَسہِ نہٕ فِکرا۔ گوٚو کتہِ گژھِ تیٚلہِ مُسلمان پتہٕ کامیاب؟ یہِ تہِ گوٚو زخمی کرُن، قرآن حکیم آو تلاوت کرنہٕ، أمۍ بوٗز نہٕ کینٛہہ۔ ترٛیٚیِم چیٖز، ترک الایمان بہ، یِمو نہٕ اتھ پٮ۪ٹھ اوٚن ایمان۔ اور مُسلمانو، تِم چھِ غٲر مُسلِم، اَسہِ پتہ، لیکن مُسلمانو، ییٚتٮ۪ن وَنہٕ بہٕ ضمناً بیٛاکھ چیٖز، ییٚتہِ چھِ بیٛاکھ فِکر تہِ یِوان پھٲلاونہٕ، غامدی ٹایپٕچ فِکر۔ تِم چھِ دَپان، ہے، ترٛےٚ دیٖن ہسا چھِ۔ اکھ گوٚو، اگر کانٛہہ یہوٗدۍ بنہِ تہٕ أتھۍ مذہبس پٮ۪ٹھ پکہِ پننِس تہٕ یہِ گژھِ کامیاب، یہِ تہِ گژھِ جنتس۔ بیٛاکھ گوٚو، یُس زن کرسچن کانٛہہ بنہِ، پننِس مذہبس پٮ۪ٹھ پکہِ تہٕ یہِ تہِ گژھِ جنتس۔ بیٛاکھ گوٚو، اسلامس پٮ۪ٹھ پکہِ، یہِ چھُ آلریڈی جنتس۔ دپان یِمے ترٛےٚ۔ مگر مُسلمانو، قرآن حکیم ونان، وَمَن یَبْتَغِ غَیْرَ الْإِسْلَامِ دِینًا فَلَن یُقْبَلَ مِنْهُ وَهُوَ فِی الْآخِرَةِ مِنَ الْخَاسِرِینَ۔ کہِ اللہ رب العزت سٕنٛدِس دربارس اندر اگر کانٛہہ انسان آو نا اسلام بغٲر بدل کانٛہہ دیٖن ہٮ۪تھ، سُہ کرِ نہٕ رۄبِ کائنات تٔمِس نِش قبوٗل، اور تٔمۍ سُنٛد خسارٕ آسہِ ٲخرتس اندر خطرناک۔ تٔمۍ سُنٛد انجام آسہِ، تٔمِس آسہِ بوٚڑ بارٕ تاوان، بوٚڑ بارٕ گاٹہٕ، بوٚڑ بارٕ خسارٕ در دربارِ حضرت اللہ جل وعلا۔ اور رۄب فرمایہِ، "ان الدین عند اللہ الاسلام"، کہِ بے شک رۄبِ کائنات سٕنٛدِ نظرِ اندر، رۄب سٕنٛدِ دربار چھُ اکوے دیٖن قابلِ قبوٗل، سُہ گوٚو اسلام۔ وۄنۍ ما چھُ اتہِ کرسچنزم، وۄنۍ ما چھُ اتہِ جیوزم، وۄنۍ ما چھُ سکھزم، وۄنۍ ما چھُ بدل کانٛہہ ازم؟ مُسلمانہٕ، یہِ کیازِ چھُ یِوان پھٲلاونہٕ؟ أمِس مُسلمانس، أسۍ ونہوس وۄنۍ مُسلمان بویی، أمِس چھُ شک کہِ ہے، شاید چھُ یہِ سٲنِس باغس منٛز گژھُن، بہٕ گژھٕ کُنہِ تہِ وتہِ پننِس باغس منٛز، بہٕ گژھٕ تارِ پٮ۪ٹھ تہِ پننِس باغس منٛز دٲخل۔ جنتس منٛز گژھُن گوٚو پننہِ باغس منٛز، یپٲرۍ گژھٕ بہٕ تپٲرۍ، اتھ چھِ واریاہ وتہٕ۔ مگر مُسلمانو نہ، جنتس خٲطرٕ چھِ اکٲے وتھ، سۄ چھِ سلف صالحینن ہٕنٛز وتھ، سۄ چھِ صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز وتھ۔ یہِ چھِنہٕ چٲنِس تہٕ میٲنِس باغس پٮ۪ٹھ گژھُن، بلکہِ چھِ یہِ اکٲے وتھ، سۄ چھِ واضح۔ اور مُسلمانو، یی چھُ یِوان پھٔہلاونہٕ۔ گوٚو، یہِ کِتھ پٲٹھۍ چھُ انسان مبتلا گژھان یِمن شکوک و شبہاتن اندر؟ یہِ چھُ اَوٕ موٗجوٗب مبتلا گژھان، تِکیازِ أمِس چھَنہٕ آسان نظر کلام اللہس پٮ۪ٹھ۔ أمِس چھُنہٕ آسان کلام اللہس سۭتۍ لۄے کھوے، أمِس چھُنہٕ آسان ہیٚچھمُت کلام اللہ۔ گوٚو مُسلمانو، کامیاب گژھِ سُے، ییٚمۍ زن کلامِ حکیٖمس آسہِ لول بوٚرمُت، ییٚمۍ زن کلام اللہ آسہِ پوٚرمُت، ییٚمۍ زن کلام اللہس پٮ۪ٹھ آسہِ عمل کٔرمٕژ۔ اللہ رب العزت کٔرِنۍ اَسہِ دُنیاہس اندر تہِ کامیاب، قبرِ اندر تہِ کامیاب، ٲخرتس اندر تہِ کامیاب۔ آمین یا رب العالمین۔